ٹاٹھیو بچو، اَسہِ یُس سبق پوٚر، ترٛےٚ لُکہٕ کَتھ، آز لیکھو أسۍ اَمِکۍ کینٛہہ سوالات۔ سوال نمبر أکِم چھُ، شالَس کَتہِ لوٚگ رنٛگہٕ دار آبَس منٛز غوطہٕ؟ اَمیُک جواب چھُ، شالَس لوٚگ رنٛگٕرۍ وانَس منٛز أکِس ٹَٹھٕ وۄکھلِس منٛز غوطہٕ۔ سوال نمبر 2 چھُ، رنٛگہٕ دار شال کیٛازِ کوٚڑ باقٕے شالو تانہٕ تانہٕ؟ اَمیُک جواب چھُ، تِکیٛازِ شالَن لوٚگ پتہ زِ رنٛگہٕ دار شال چھُ تِمنٕے شالَن ہیوٗ اکھ عام شال۔ یِتھَے کٔنۍ چھُ سوال نمبر 3، گۄسٲنۍ کیٛازِ بنوو منتر پٔرِتھ کھرٛیٖنٛژ شکیٖل کوٗر؟ اَمیُک جواب چھُ، تِکیٛازِ گۄسٲنِس گَنے أمۍ سٕنٛز ماے تہٕ سوٗنٛچُن زِ کوٗر بٔنِتھ کَرِ ہا مےٚ یہِ خدمتھا۔ سوال نمبر 4 چھِ، گۄسٲنۍ کیٛازِ گوٚو شکیٖل کورِ کھرٛیٖنٛژ بناونہٕ خٲطرٕ بیٚیہِ مجبوٗر؟ اَمیُک جواب چھُ، تِکیٛازِ تٔمِس آو سمجھ زِ فطرت سۭتۍ گژھِ نہٕ گِنٛدٕ گیُنٛد کرُن۔ یُس چیٖز خۄدا تعالیٰ ہن یَتھ حالتس منٛز بنوومُت چھُ، سُہ چھُ تٔتھۍ حالتس منٛز شوٗبان۔ سوال نمبر 5 چھُ، پوٗنٛز کٔژ رۄپیہِ اوس ناگَس دٲرِتھ دِوان تہٕ کٔژ رۄپیہِ اوس گوٗرِس کُن لایان؟ اَمیُک جواب چھُ، پوٗنٛز اوس 3 رۄپیہِ ناگَس منٛز دٲرِتھ دِوان تہٕ 1 رۄپَے گوٗرِس کُن لایان۔ سوال نمبر 6 چھُ، گوٗر کٔژ حصہٕ آب اوس دۄدَس رَلاوان؟ اَمیُک جواب چھُ، گوٗر اوس ترٛےٚ حصہٕ آب دۄدَس رَلاوان۔ یِتھَے کٔنۍ چھُ سوال نمبر 7، پٔنٛزۍ کیٛاہ جواب ووٚن گوٗرِس؟ پٔنٛزۍ ووٚن گوٗرِس زِ دۄدٕچہِ رۄپیہِ دِژمَے ژےٚ تہٕ آبچہِ رۄپیہِ دِژٕم آبَس۔ بیٛاکھ سوال وٕچھو أسۍ۔ سوال چھُ، شال جمع دٲری لُکہٕ کَتھ پٔرِتھ کیٛاہ نصیحت چھُ میلان؟ یِمو جُملو منٛز ژٲرِو جواب۔ گۄڈٕنیُک جُملہٕ چھُ، ہمیشہِ گژھِ حدس منٛز روزُن۔ یِتھَے کٔنۍ چھُ دوٚیِم جُملہٕ اَتھ، اَپزُے مۄپزُے زٕچھر گژھِ نہٕ ہاوُن۔ ترٛیٚیِم چھُ، کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ یِمو منٛز یُس اَتھ صحیح جُملہٕ چھُ، تہٕ سُہ چھُ، کٲنٛسہِ ہٕنٛز حقیٖقت چھَنہٕ ژوٗرِ روزان۔ یِتھَے کٔنۍ چھُ بیٛاکھ سوال، یِتھَے کٔنۍ وٕچھو أسۍ سُہ، گۄسٲنۍ تہٕ کوٗر پٔرِتھ کیٛاہ نصیحت چھِ میلان؟ جواب ژٲرِو یِمو جُملو منٛز۔ جُملہٕ چھِ بۄنہٕ کَنہِ دِتھ۔ قۄدرتن چھےٚ پرٛٮ۪تھ کانٛہہ زُو زاتھ پننہِ کامہِ خٲطرٕ پٲدٕ کٔرمٕژ۔ یِتھَے کٔنۍ چھُ دوٚیِم اَتھ، فطرت سۭتۍ گژھِ نہٕ گِنٛد گیُنٛد کَرُن۔ ترٛیٚیِم چھُس، ماحول ڈَنٛجہِ تھاوُن چھَنہٕ سٲنۍ کٲم۔ اَتھ یُس مُنٲسِب جواب چھُ، سُہ چھُ، فطرت سۭتۍ گژھِ نہٕ گِنٛد گیُنٛد کَرُن۔